آز ہاو بہٕ تۄہہِ پنٛنہِ خانٛدانُک نموٗنہٕ اَکھ یہِ ہایہِ بہٕ تۄہہِ زہرِ الماس کِتھ پٲٹھۍ چھُ بَناوان یہِ گٔے سنٛگہٕ تَر اَمہِ پَتہٕ ترٛٲیَس زہرِ نوٗن نُنہٕ چَمچہٕ اَکھ تَے موجے تَے بہٕ چھُس وَنان أزِکۍ شُرۍ کیٛاہ وَللہ مان ژٕ کَتھٕ چھُنہٕ وٕنہِ چھُ یہِ کٲلۍ بوٗلی کَران وَللہ تہٕ کیٛاہ لوگ أمۍ کَرُن تۄہہِ چھُ کانٛہہ خاجت ہو بہٕ چھُس وَنان اَگرے یہِ بٔڑِتھ بَنیو وازٕ یہِ لَگہِ یہِ نۄشہٕ مۄکلاونَس تَتھ خانٛدرَس آسہِ نہٕ کانٛہہ شوٗب توٚملہٕ ژۄچ تہٕ بیٚیہِ سنٛگتَر گوجَن بَنٲوِم ژیوٚٹ یہِ کُس حظ ژیوٚٹ چھُ ہے یہِ کیٛاہ ژیوٚٹ بَنووُ تۄہہِ اَتھ کیٛاہ چھِ وَنان جِناب اَتھ ژیٚٹِس کیٛاہ ناو نہ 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 یہِ کُس ناوا چھُ یہِ کٔہے گژھان تَلہٕ حظ پاو کھنٛڈ تھٲیِو جِناب یُس یَتھ کھیٚیہِ تٔمِس آسہِ ٲخری دۄہ کیٛاہ بَنووُتھ گۄڈٕ وَنتا مےٚ یہِ کیٛاہ اَتھ کیٛاہ وَنان یہِ کیٛاہ